السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھہِ دوستو، مےٚ اوس تۄہہِ سۭتۍ اکھ وعدٕ کوٚرمُت کہِ ییٚمہِ ساتہٕ أسۍ اردوٗ پٲٹھۍ مۄکلاوو پنُن قوٲعد پرنٲیِتھ، پتہٕ ہسا کرو اتھ بیٛاکھ رِوِجن، مگر کٲشرِ زبانہِ منٛز۔ تو آز آو سُہ موقعہٕ، اللہ تعالیٰ ہن دیُت اَسہِ موقعہٕ کہِ أسۍ کرو دُبارٕ قٲعدس رِوِجن، سُہ تہِ کٲشرِ زبانہِ منٛز۔ یِم بٲے نٔے چھِ، یعنی آز گۄڈٕنِکِس سبقس منٛز یِمو نہٕ اردوٗ پٲٹھۍ چھُ پوٚرمُت کِہیٖنۍ، تہٕ تِمن چھُنہٕ کانٛہہ تہِ ضروٗرت اور گژھنٕچ، بلکہِ تِم ہٮ۪کن ییٚتٮ۪ن تہِ پٔرِتھ۔ تو کٲشِر پٲٹھۍ سمجھان اَصٕل۔ اور یُس یہِ ویٖڈیو وٕنکیٚس اَننُک ذٔریعہٕ چھُ، یعنی مقصد چھُ اَتھ منٛز، تاکہِ تۄہہِ ہاوو بہٕ کُس حروٗف کِتھ کٔنۍ چھُ یِوان ادا کرنہٕ۔ ٹھیٖک چھُ، ماشاء اللہ، أسۍ یِمو پننِس سکریٖنَس پٮ۪ٹھ۔ ییٚتٮ۪ن چھُ بسم اللہ الرحمن الرحیم، مفردات۔ یہِ چھُ مفردات، ہاں؟ یہِ چھُ مفردات، اور مفردات چھِ وَنان الگ الگ حروٗف ییٚلہِ آسان، یِمَن چھِ مفردات وَنان۔ بسم اللہ الرحمن الرحیم، رب یسر ولا تعسر وتمم بالخیر وبک نستعین یا فتاح، رب زدنی علما، رب زدنی علما۔ ٹھیٖک ہے، ماشاء اللہ۔ تو أسۍ کرو ییٚتہِ پٮ۪ٹھ شروٗع۔ الف، الف اور الف لام تہٕ فا۔ وٕچھ حظ، الف لام اور فا۔ فا چھِ أسۍ کِتھ کٔنۍ پَران؟ یُس یہِ دَنٛد چھِ آسان اور یہِ وُٹھَن ہُنٛد تٔری ہُنٛد حِصہٕ چھُ آسان، تَمہِ ساتہٕ چھِ أسۍ فا پَران۔ فا پَرنہٕ وِزِ گٔژھۍ نہٕ وُٹھ زٕ زٕہٕنۍ تہِ رَلٕنۍ، بلکہِ فا ییٚمہِ ساتہٕ أسۍ پَرو، تَمہِ ساتہٕ گٔژھۍ دۄنوَے اَکھ ہیٚرِم دَنٛد بیٚیہِ بٔنِم وٕٹھ رَلٕنۍ۔ فا، یعنی أسۍ پَرو الف، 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 ٹھیٖک چھِ حظ؟ با، اور ییٚمہِ ساتہٕ با پَرو، تَمہِ ساتہٕ گوٚژھ دۄنوَے وٕٹھ بنٛد آسٕنۍ، دَم ہیوٗ رَٹُن۔ با، ٹھیٖک چھِ حظ؟ تا، تا ییٚمہِ ساتہٕ پَران چھِ، پوٗرٕ زٮ۪و چھِ ہیٚرمِس تالوٕ کِس سۭتۍ لَگان۔ تا، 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 ٹھیٖک چھِ حظ؟ ییٚمہِ ساتہٕ سا پَرو أسۍ، سا کیٛاہ چھِ، سا کِتھ کٔنۍ چھِ اَسہِ پَرُن؟ سا، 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 سا۔ یِم دَنٛد چھِ، پیٚٹھِم دَنٛد زٕ، یِہُنٛد تیوٗنٛت اور زیٚوِ ہُنٛد تیوٗنٛت گوٚژھ رَلُن۔ یِتھ کٔنۍ سا، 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 ٹھیٖک چھِ حظ؟ اور جیٖم، جیٖم چھِ سیوٚدُے پَرُن۔ حا، حا، حا۔ اَمہِ پَتہٕ چھُ خا، خا، خا۔ دال چھِ أسۍ سیوٚدُے پَران۔ ذال، یِتھ کٔنۍ سا پَرو، یِتھ کٔنۍ سا پَرو، سا ییٚمہِ ساتہٕ اَسہِ پوٚر وۄنۍ، ییٚمہِ ساتہٕ اَسہِ سا پوٚر، یِتھَے کٔنۍ چھُ ذال پَرُن۔ ذال تہِ چھُ ساہٕکۍ پٲٹھی پَرُن۔ کینٛہہ سا پوٚر اَسہِ، کینٛہہ ذال پَرُن۔ اَتھ ذالہٕ وِزِ تہِ چھِ اَسہِ پیٚٹھمٮ۪ن دَنٛدَن دَنٛد اور زیٚوِ ہُنٛد تیوٗنٛت رَلاوُن۔ ذال، ذال، ٹھیٖک چھُ، ماشاء اللہ۔ را، را چھُ ہمیشہِ موٚٹ پَرُن اور اَتھ چھِ بٕتھِ حالت یِوان کِتھ کٔنۍ، کَمہِ ساتہٕ چھُ اَسہِ یہِ مطلب باریٖک پَرُن، یعنی پتلی آواز میں، اور کَمہِ ساتہٕ چھُ اَسہِ یہِ موٚٹ پَرُن، ٹھیٖک چھُ حظ؟ ذال، ذال، اور اَمہِ پَتہٕ چھُ را، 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 زا، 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 سیٖن، سیٖن، شیٖن، صاد، صاد۔ اور سیٖن ییٚمہِ ساتہٕ پَرو نا، سِٹی ہِش گٔژھ نیرٕنۍ۔ شیٖن ییٚمہِ ساتہٕ پَرو، سِٹی ہِش گٔژھ نیرٕنۍ۔ سیٖن، شیٖن۔ اور ییٚمہِ ساتہٕ صاد پَرو أسۍ، صادَس منٛز گٔژھ سِٹی نیرٕنۍ کینٛہہ، بلکہِ صاد، صاد، ضاد۔ یہِ ووٚن مےٚ تۄہہِ اوترٕ تہِ، اگر داد پَرِ کانٛہہ، ضاد پَرِ کانٛہہ، کوئی بات نہیں ہے۔ صاد یا ضاد۔ ضاد یا ضاد۔ طا، طا، طا۔ ظا۔ اور یہِ تا، یُس یہِ طا چھُ، یہِ گوٚژھ نہٕ ہُہ تاہَس سۭتۍ رَلُن کینٛہہ، یُس یہِ تا چھُنہ آسان یِتھ کٔنۍ تا، یَتھ زٕ پھیٚرِ چھِ آسان پٮ۪ٹھٕ، سُہ گوٚو تا۔ اور یُس یہِ طا چھُ، یہِ چھُ یہِ طا، یہِ موٚٹ طا۔ یہِ چھُ ظا، عین، عین یوٗتاہ تُہۍ یژھِو، تیوٗتاہ ہیٚکِو تُہۍ کھیٖنچِتھ۔ عین، عین یا نوٗن چھُنہٕ عین بَنان۔ عین، تیٚلہِ نیرِ یہِ اَصٕل، ییٚمہِ ساتہٕ تُہۍ زیادٕ زیادٕ کھیٖنچِو۔ اور غین، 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 غین موٚٹ چھُ کَڑُن۔ اور پَتہٕ وَنو بہٕ تۄہہِ اِنشاء اللہ، یَتھ منٛز چھِ آسان کینٛہہ حروٗف یِم موٚٹ چھِ یِوان پَرنہٕ، تِم تہِ وَنو أسۍ۔ مۄکلاوو گۄڈٕنیُک آز سبق پَرنٲیِتھ، پَتہٕ وٕچھو۔ ٹھیٖک چھُ، ماشاء اللہ۔ فا، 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 یِتھ کٔنۍ مےٚ ووٚن، فا کِتھ کٔنۍ چھُ پَرُن؟ فا چھُ تَمہِ آیہِ پَرُن۔ فا، قاف، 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 یہِ گوٚو موٚٹ قاف۔ قرآن پاکَس منٛز چھُنہٕ کیف آسان کِہیٖنۍ، یِتھ کٔنۍ أسۍ کٲشِر پٲٹھۍ کیف چھِ پَران، کیف چھُنہٕ آسان کینٛہہ، بلکہِ قاف چھُ آسان دۄنوَے۔ ییٚتہِ چھُ کاف، ییٚتہِ چھُ قاف، مگر یہِ چھُ موٚٹ پَہَم پٮ۪وان پَرُن، یہِ چھُ پٮ۪وان زٲیِل پَہَم پَرُن۔ قاف، یہِ گوٚو کاف۔ ٹھیٖک چھِ حظ؟ پَتہٕ گوٚو لام، لام، لام۔ پَتہٕ گوٚو میٖم، نوٗن، واو، واو، ہا۔ یہِ ہا تہٕ یہِ ہا، یِم چھِ بِلکُل ڈِفرَنٛٹ، مُختٔلِف۔ ہا یُس پَرُن چھِ أسۍ أتی حلقہٕ پٮ۪ٹھ کَران، ہا یہِ چھِ سیٖنہٕ پٮ۪ٹھ کھالٕنۍ ہا، ہا، اور یہِ چھُ ہا یا کھا۔ اور پَتہٕ چھُ ہمزہ، یا اور یا۔ اور سَتھ حروٗف چھِ تِم یِم أسۍ موٚٹ چھِ پَران۔ تۄہہِ وَنو بہٕ موٚٹ حروٗف کَم چھِ سَتھ، یِم أسۍ موٚٹ چھِ پَران۔ تَتھ منٛز چھُ تۄہہِ موٚٹ گۄڈٕنیُک حروٗف یُس پَرُن چھُ اَسہِ موٚٹ، سُہ گوٚو، سُہ چھُ پَرُن اَسہِ را۔ کُس چھُ پَرُن؟ را۔ اور صاد چھُ پَرُن موٚٹ، ضاد چھُ پَرُن موٚٹ، طا چھُ پَرُن موٚٹ، ظا چھُ پَرُن موٚٹ، اور غین چھُ پَرُن موٚٹ۔ اَکھ حروٗف، زٕ، ترٛےٚ، ژور، پانٛژھ تہٕ شےٚ۔ اور بیٚیہِ چھُ قاف۔ کیٛاہ چھُ؟ قاف۔ یُس یہِ قاف چھُ ییٚتٮ۪ن تۄہہِ أتھۍ یِوان، یہِ قاف تہِ چھُ موٚٹ پَرُن۔ گوٚو تۄہہِ توٚروٕ سَمٕجھ کُس کُس چھُ موٚٹ پَرُن اَسہِ؟ اَکھ چھُ پَرُن را، صاد، ضاد، طا، ظا، غین تہٕ قاف۔ یِم چھِ سَتھ حروٗف یِوان، حروٗفِ مستعلیہ چھِ أسۍ وَنان۔ یِم چھِ یِوان ہمیشہِ موٚٹ پَرٕنۍ اور یِم چھِ موٚٹ تہِ پَرٕنۍ۔ ٹھیٖک چھِ حظ؟ تو اِنشاء اللہ اُمید چھِ تۄہہِ آسِوٕ سَمٕجھ آمُت، اَمہِ آیہِ چھُ پَرُن، تاکہِ أسۍ ہٮ۪کو اِنشاء اللہ پَگاہ نیکسٹ برونٛٹھ دوٚیمِس لیکچَرَس پٮ۪ٹھ۔ تو دِیِو خۄدا حافظ۔ اور سون یہِ ویٖڈیو کھسہِ اِنشاء اللہ فیس بُکَس پٮ۪ٹھ تہِ، تَتہِ تہِ ہیٚکِو سون پیج تہِ لایِک کٔرِتھ۔ اور اَتھ سۭتۍ سۭتۍ چھُ یوٗٹیوٗب چَنَل تہِ، تہٕ تَتھ پٮ۪ٹھ چھِ أسۍ یہِ ویٖڈیو کھالان، اَپلوڈ کَران، تاکہِ تُہۍ ہیٚکِو زیادٕ کھۄتہٕ زیادٕ شِیر کٔرِتھ۔ اور چَنلہِ پٮ۪ٹھ اگر نٔے چھِو تہٕ نَیہِ، تُہۍ ہیٚکِو سَبسکرایب کٔرِتھ۔ بیٚیہِ یُس یہِ ویٖڈیو مےٚ وٕنکیٚس مےٚ پَنُن فیس تہِ اوٚن اَتھ منٛز، یہِ اوٚن اَمہِ موٗجوٗب تاکہِ تۄہہِ تَگنو حروٗف پَرٕنۍ۔ اور اس کے بعد ہم فیس نہیں لائیں گے اس میں۔ اَمہِ پَتہٕ اَنو نہٕ أسۍ بُتھ اَتھ منٛز کینٛہہ، بلکہِ أسۍ کَرو یہِ کَنٹِنیوٗ اِنشاء اللہ۔ یِتھ کٔنۍ أسۍ باقٕے لیکچٲرٕس، تَتھ منٛز چھُنہٕ اَسہِ اوٚنمُت یہِ فیس، یہِ اوٚن مےٚ ییٚمہِ موٗجوٗب تاکہِ تۄہہِ ہاوو کِتھ کٔنۍ چھُ کُس حروٗف پَرُن، تاکہِ بیسِک تھوڑا وَنو، بَس تَمہِ پَتہٕ کَرو أسۍ اِنشاء اللہ تِتھَے کٔنۍ کَنٹِنیوٗ۔ السلام علیکم۔